وٕنکیٚنس وٕچھو أسۍ اگر تُہۍ مےٚ کُن توجہ تھٲیِو، راتھ اوسُس بہٕ سرینگر، اتہِ اوسن نفر زٕ ترٛےٚ بِہِتھ، یِم ٲسۍ موبایلس سۭتۍ اورٕ یورٕ کران، مےٚ دوٚپ یِمن تُہۍ کیاہ کران، دوٚپُکھ آز ٲسۍ شامس میچ، کِرکٹ میچ، أسۍ چھِ ٹیٖم بناوان، اسہِ حظ کھوٗل أمِس اٮ۪کاوُنٛٹ، أمِس چھِ پنٛژاہ رۄپیہِ ترٛاونہِ، أمِس تَرِ کَرور رۄپیہِ، مگر مےٚ یہِ تَتنَس حق وَنُن اوس، سُہ ووٚن مےٚ دوٚپمَکھ یہِ چھُ زارن اکھ، یہِ چھُنہٕ اکھ صحیح طٔریٖقن کیٚنٛہہ، مگر اَمہِ پَتہٕ ییٚمہِ ساتہٕ مےٚ تٔمۍ ووٚن اورٕ لفظ، دوٚپُن وٕنکیٚنَس چھِ ہِندوستانَس اَندر کَروڑن منٛز اَتھ اَتھ گیمہِ منٛز اِنسانن ؤتھمٕتۍ، یعنی کَروڑو اِنسانو چھُ اَتھ منٛز، ترٛےٚ کَروڑ ژور کَروڑ اِنسانو چھُ اَتھ منٛز پونٛسہٕ ترٛٲیمٕتۍ، مگر تَتھ برعکس ییٚلہِ أسۍ وٕچھان چھِ اَتھ چھُ اخبارِ مُسلِمن واتان، اخبارِ مُسلِم ہیٚتن چھِ مولوی صٲب اعلان تہِ کران اخبارِ مُسلِم چھُ، اَمہِ پَتہٕ چھِ نیٚبرٕ کَنۍ أسۍ پیاران آسان کہِ اَتھ گوٚژھ کانٛہہ خٔریٖدار آسُن، أسۍ چھِ دُکان پَتہٕ دُکانہٕ پھیران، یہِ اخبارِ مُسلِم ہیٚیِو سا دَہن رۄپیَن، یَتھ منٛز تُہۍ قۄران پٔرِو، یَتھ منٛز تُہۍ وٕچھِو قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم سُنٛد، اور دُنیاہَس اَندر سانٮ۪ن اصلافن تہٕ سانٮ۪ن علمایی کِرامن ہٕنٛدۍ کارنامہٕ وٕچھِو، تٕہٕنٛز محنت وٕچھِو تُہۍ، تٕہٕنٛدٮ۪ن علمہٕ خٲطرٕ کوٗتاہ سفر ٲسۍ تِم کران، اور أتھۍ سِلسِلَس اَندر گوٚو یہِ پروگرام اکھ یُس سانہِ خٲطرٕ خۄش نصیٖبی چھِ، یَتھ جموں کشمیٖرَس اَندر کہِ تحصیٖلی ناربل چھِ یہِ مُنعقد کران، اور دوٗر دراز اسلام آبادَس منٛز اوس اَتھ سینٹر اکھ، سوپرَس اَندر اوس سینٹر اکھ، بڈگٲمۍ ڈِسٹرکَس اَندر ٲسۍ زٕ سینٹر اکھ، اور بے شُمار طالبات تہٕ طلابو کوٚر اَتھ منٛز شِرکت، أسۍ چھِ تِمن تُہٕنٛدِ خٲطرٕ اہلن و سہلن مرحبا کٮ۪ن الفاظن پیش کران.